ہے دوٚپمَے خانہ جہازٕ۔ ہاے افسوس۔ مےٚ کیٛاہ گوٚو؟ کَتھ کُن وَنان صُبحٲے پَگہٲے؟ ہے گۄڈٕ بوز حظ ژٕ میٛٲنۍ کَتھ۔ مےٚ کیٛاہ تیٖر رَچھنہٕ خٲطرٕ اوسا موٚہنیوٗ ضوٚرَتھ، ژےٚ اوسُے سُہ کول سوٗزمُت اور؟ مےٚ کیٛاہ چاروایَن پھل اوسا ترٛاوُن؟ ژےٚ سوٗزُتھ بہٕ تور۔ کیٛازِ؟ دٔلیٖل کیٛاہ چھےٚ؟ پَتہٕ حظ چھُکھ ژٕ وَنان، تٔمِس شکٕل، تٔمِس عقل، نہ چھےٚ تٔمِس عقل، نہ چھےٚ تٔمِس شکٕل۔ ہے، وۄنۍ کَتہِ ژھانٛڈنے بہٕ ژےٚ ہُتہِ ہیوٚر رٔٹِتھ، ژےٚ کَرٕہَن پَسنٛد۔ ہے، تٔمِس گوٚژھ نا آسُن عقل ہیوٚن، سُہ اوس مےٚ تَتہِ کَران کَنَس یِتھ کٔنۍ، ژٕپنہِ ہٮ۪وان کیٛاہ تام، تٔمِس چھُ پیٚٹھِم پور تہِ گوٚبُر۔ یہِ چھُ بَچپَن آسان یِتھُے، تُہۍ یور گژھِو، سُہ چھُنا، تٔمِس لٔڑکَس کُن وٕچھِتھ چھا تِمَن کَمَن شوٗب۔ ہے، کَمَن کَمَن چھا شوٗب، ژٕ چھُکھ وَنان توتھ کیٛاہ چَلہِ؟ توتھ گوٚژھ تَمہِ ساتہٕ وَنو بہٕ أمِس، پٲنٛسی لِلّٰہ ہٮ۪ن چھُنہٕ کَتھ۔ وَن سا غلام قٲدرا۔ ژےٚ سوٗزی مےٚ آز تام 3000 رِشتہٕ دار۔ حقیٖقت ہے چھےٚ۔ ژےٚ چھُے گرِ اوسُے ژےٚ تھوٚومُت گۄڈٕ زَنان راج، تٔمِس تہِ ووتُے خۄدایَن ہرُد۔ وۄنۍ چھُے تھوٚومُت ژےٚ کورِ راج گرس منٛز۔ چٲنۍ کوٗر چھےٚ کران نخرٕ، مےٚ أنِن ژےٚ مُلٲزِم، سۄ کۄس چھےٚ تیٖژ تَتہِ؟ تٔمۍ سُنٛد خۄدا مےٚ بُربتن اَصٕل۔ ہے، گۄڈٕ بوز سا بُربتن۔ میٛٲنۍ کورِ چھِ کوٚرمُت PhD۔ وُنہِ چھُ کوٚرمُت PhD یُک مطلبٕے پَے۔ ہے، بوز سا، تیٖژاہ رۄپیہِ آسَن نہٕ خوابَس منٛز وُچھمُت، سُہ تور ژےٚ سوٗزتَن، ییٖژاہ تٔمِس کورسَس لَگہِ۔ ژےٚ چھُکھ ووٚنمُت آسمان ترٛکھ۔ ہے، سُہ ہسا چھےٚ تھدٮ۪ن گُرٮ۪ن کھسان۔ اگر نَے ژےٚ تٔمۍ تُلہِ تُلہِ مَس کَڑنووُے، کھۄکھٕر دوران سٲرسٕے، تیٚلہِ ژےٚ سوٗزُے مےٚ رِشتہٕ بَلاے، ژےٚ کَتہِ ژھٕن نخرٕ؟ ہے، قٲدِر مول، ییٚتہِ چھا قٲدِر مول؟ آ، ییٚتہِ ہا چھُس۔ مولو گوٚبرِ، اَژُو۔ آز یہِ خۄش گژھی تہِ کٔرۍ زِ۔ السلام علیکم۔ وعلیکم السلام۔ سلام گوٚو پوٚز۔ وۄنۍ چھِ اَسہِ کَتھ کَرٕنۍ آز۔ وۄنۍ وَن ژٕ مےٚ اَکھ کَتھ۔ اگر بہٕ غلام قٲدِر اوسُس نا، یہِ مول کَتھ کُن ووتُس بہٕ؟ اَوا، یہِ گۄڈٕ اوسُس یور یہِ سوٗزمُت اَمہِ دۄہ تور، یہِ کَتھ لَگہِ ہے مےٚ؟ کیٛاہ سا گوٚو؟ دۄہ یہِ ہے، مول تہِ یی پَزِ۔ وَن سا۔ ہے، تیٚلہِ آے مےٚ گاو پھٮ۪کھ یِوان دۄہ۔ ہے، پھٮ۪کھ ہے، پھٮ۪کھ نہ کیٛاہ؟ غلام قٲدرا، مےٚ ٲس ژےٚ پٮ۪ٹھ اَکھ اُمید تھٲومٕژ۔ بہٕ اوسُس دَپان، اگر مےٚ کینٛہہ تہِ پیٚیہِ کَرُن، غلام قٲدِر کَرن بہٕ خۄش، یہِ والہِ نہٕ أمِس نِکِس نَکھٕ۔ اچھا۔ یہِ ووٚنتھم تہٕ کوٚرُم۔ رۄپیَس 2-4 لَچھ ٲسِم تِم تہِ دِتمٕتۍ۔ اچھا، گوٚو ٹھیٖک۔ بہٕ اوسُس کَران فون وقتی وقتی، حاجت چھُ وٕنکٮ۪س، اَتہِ ترٛاو تہٕ کینٛہہ خرچہ۔ بہٕ اوسُس تُلان تہٕ ترٛاوان۔ مےٚ ووٚن تِم بٲیی نیُک ہٮ۪تھ سوٗزتھس ژےٚ، أکِس چھِ ییٚتہِ نفر بِہِتھ، یِہُنٛد تہِ سوٗزتھس۔ کینٛہہ چھُنہ تکلیٖف، وَن۔ تٔمۍ کوٚرُس بہٕ تَتہِ دَکہٕ دِوان دِوان، یہِ تہِ کوٚرُن دَکہٕ دِوان دِوان۔ ہے، ژےٚ چھَنہٕ میٛٲنِس نِکِس تِم ٹَسنہٕ تَتہِ۔ یِہوٚے بروسہٕ اوس مےٚ۔ بہٕ زانہٕ ہا نہ یہِ، بہٕ گوٚوُس چٲنِس بروسَس پٮ۪ٹھ تور۔ ییٚتہِ آز کَتھَن جواب، بیٚیہِ مۄکلاو مےٚ حِساب ییٚتہِ آز۔ بہٕ بدلاوَتھ نہٕ۔ جواب، حِساب مۄکلاو۔ اَبا، دِژ مےٚ کَتھ۔ وَن تہٕ یِہوٚے بروسا کَریو مےٚ ژےٚ پٮ۪ٹھ۔ وۄنۍ مۄکلٲو ییٚتہِ بنٛد۔ أمِس پھُٹۍ سٲری بنٛد، یِم گٔے أمِس ننٛگلہِ۔ یَپٲرۍ کِنۍ بُڈیو، یَپٲرۍ کِنۍ درٛاوُس پوٚب، أمِس کُس نِیَم وٕنکٮ۪س، ہا؟ مےٚ ژےٚ یِم پونٛسہٕ کٔرِتھ ضایع۔ گۄڈٕ چھُ بوٗٹھ ہتس سۄمبرومُت ژےٚ قٲدِر مولن۔ آ، قٲدِر مولا، ییٚتہِ چھُکھ سا؟ أمۍ سٕے آمُت وۄنۍ آسہِ کھیوٚن۔ ہے، ژٕ ہسا پونٛسہٕ دارکھ، پونٛسہٕ دِ سا مےٚ۔ اَدٕ اَسہِ تہِ پَزِ نہٕ گرُپَس منٛز روزُن۔ ممبر چھُنہ لٔگِتھ ییٚکیٛاہ۔ ژےٚ کیٛاہ گژھِ یور پونٛسہٕ کھیٚنۍ؟ بوز کَتھ، بوز۔ ہے، اَتھ تہِ۔ ہے، اَسہِ سا وۄنۍ حِساب۔ ہے، ہسا چھُ یِہوٚے قٲدِر نوٗر، گۄڈٕ وٕچھ کیٛاہ گژھِ حٲج۔ وۄنۍ مےٚ دوٚپ، ہے، بَڑِ مو، بَڑِ مو۔ جواب۔ ژٕ وَن سا مےٚ، ژٕ کَمَن بَلایَن سۭتۍ اوس مےٚ کار کَران؟ ہے، مےٚ دوٚپ، پھیٚکھ آو کُن۔ پروردگارا۔ آو کُن، بیٚیہِ مُنڈو ؤتھِتھ۔ جواب۔ ہے، بہٕ ہسا دِمو جواب۔ مےٚ وَن تہٕ ژٕ وۄنۍ اَکھ کَتھ۔ ییٚمِس ووٚنُم کورِ کَر سا نٮ۪تھٕر۔ ییٚمۍ کٔرٕن نخرٕ۔ مےٚ ہسا گژھِ آسُن مُلٲزِم۔ مےٚ ہسا گژھِ آسُن یوٚتَتھ تام چھِ وَنان آر ایس گٔے۔ تی چھِ یِمَن کٔشیٖرِ ہِنٛدٮ۪ن۔ یِم چھِ توٚتَتھ تام ژھانڈان مُلٲزِم، رۄپیہِ، گاڑِ۔ ییٚلہِ پَتہٕ کورِ چھِ کھسان پٮ۪وان گاڑِ۔ آر ایس چھِ گژھان۔ پَتہٕ چھِ وَنان اَسہِ دِیِو، پَتہٕ چھِ رَٹان مُلٲزِم۔ مےٚ کُس خطا؟ مےٚ وَن، ژےٚ کیٛازِ کٔرٕتھ ٹھٔگۍ تیٚلہِ کیٛازِ؟ مےٚ سوٗز نہٕ أمِس 3000 رِشتہٕ۔ وۄنۍ ووٚن سوال چون۔ مۄکلے أمۍ سٕنٛز کَتھ۔ تٔمۍ تھوٚو مےٚ یہِ لٔڑکہٕ۔ دوٚپُن، أمِس کَر رِشتہٕ؟ مےٚ کٔر نہٕ محنت، مےٚ ژھُن پانٛژن شٮ۪ن گرن۔ ژےٚ چون فرض اوس نا وَنُن أمِس نا۔ مےٚ کَرے ٲسٕے ژور، مےٚ کٔر نہٕ کوٗشِش۔ ہے، تُہۍ مےٚ ہے، بوز سا میٛٲنۍ کَتھ ہے۔ وَن سا، وَن۔ یہِ ہسا گوٚو نُنہٕ منٛز نیرِ نہٕ کِہیٖنۍ۔ غلطی سا چھِ ژےٚ تہِ، مےٚ تہِ تہٕ ییٚمِس تہِ۔ صحیح۔ ییٚمِس تہِ چھےٚ غلطی، مگر ساروی کھۄتہٕ زیادٕ چھےٚ چٲنۍ تہٕ میٛٲنۍ۔ بہٕ اوسُس پَنُن گرٕ پَکناوان، بہٕ اوسُس پَتہٕ پاگل گٔمتی، مےٚ تہِ مےٚ وۄنۍ دَپَکھ، عبدل حمیٖد، ژٕ، اَسہِ کۄس غلطی چھےٚ؟ اگر ژےٚ کورِ کَریوتھ أمِس لٔڑکَس سۭتۍ، یُس رۄپیہِ 10 آسہِ زینان، مٔزوٗری اگر کَران آسہِ، تَتھ بُڈِ ہِنٛدِ گَرَس منٛز۔ ما بُڈِ ہاو۔ وۄنۍ چھِ ژےٚ سُہ گَرٕ تھاوُن، وۄنۍ چھِ ژےٚ 10ن ہٕنٛز کَتھٕ بوزنہِ۔ صحیح، صحیح۔ مےٚ تہِ اگر أمِس وۄنۍ، مےٚ ٲس لٔڑکَس پرٛابلِم، مےٚ تہِ اگر أمِس پنٛنہِ آیہِ لٔڑکی ژھانٛڈے، بہٕ تہِ گژھٕ ہا نہٕ وٕنکیٚس مجبوٗر، مےٚ تہِ بٔڑِ ہَنٕے گرس منٛز۔ أمِس چھُ ٹوٚنٛگُر بنیومُت گرِ وۄنۍ۔ صحیح۔ یہِ چھُ ٹوٚنٛگرِ پٲٹھۍ یِتھ کٔنۍ۔ یہِ چھےٚ سٲنۍ غلطی۔ وۄنۍ اگر مےٚ دِتۍ مےٚ پونٛسہٕ، مےٚ تُلِس تہٕ کھیٚیہِ۔ مےٚ ہسا اوس ژےٚ پٮ۪ٹھ بھروسہٕ۔ وۄنۍ چھِ اَسہِ بیٛاکھ غلطی۔ مےٚ اوس بھروسہٕ سورُے ژےٚ پٮ۪ٹھ۔ وۄنۍ چھِ اَسہِ بیٛاکھ غلطی۔ ییٚلہِ نہٕ یہِ پانہٕ اوس نوکری کران، بہٕ کَتہِ اَنہٕ ہا تۄہہِ؟ یہِ کَتہِ دِیہِ ہا سُہ؟ مےٚ دوٚپ، تۄہہِ چھُو گٔمتی پاگل، وَلہٕ مےٚ یہِ چھُ یِوان طوطا کاپی، أمِس کَتہِ بَنہِ ہا؟ یہِ اوس تَتھ پٮ۪ٹھ PH لیکھان، PH۔ مےٚ اوس گرٕ پَکان، تۄہہِ چھُو پاگل گٔمٕتۍ۔ ہے، وۄنۍ وَن سا، اَسہِ کیٛاہ سٲنۍ پونٛسہٕ کَمو؟ مےٚ ؤنۍ تو تُہۍ اَکھ کَتھ خۄدارا، کٲشرٮ۪ن چھُ گوٚمُت عادت، آسہِ پیٖر وَلا پیٖرو دیُن، خۄدارا نہٕ یادٕے کُنہِ۔ ییٚمِس وَنُن دوٚپمَس وقتَے وقتَے، ہے، محنت ہا چھِ کَران لٔڑکہٕ، کَرُن یوترٕ، أمۍ تھاو مےٚ رۄپیہِ، وۄنۍ پیٚیَس گَرے سا، وۄنۍ کیٛاہ کَرَس بہٕ؟ بہٕ کَتہِ اَنو پونٛسہٕ؟ مےٚ لٔج محنت، آ، مےٚ کٔر کوٗشِش، تۄہہِ کھٔتِو تھدٮ۪ن گُرٮ۪ن، مےٚ لٔج محنت، مےٚ مِلے تِم رۄپیہِ تٔتھۍ سۭتۍ۔ بہٕ اوسُس پَنُن گَرٕ پَکناوان، مےٚ نِش بَننو نہٕ پونٛسہٕ۔ اَسہِ تہِ کیٛاہ فٲیدٕ، اَسہِ تہِ کیٛاہ فٲیدٕ؟ بہٕ دِمہٕ خۄدایَس حوالہٕ۔ ہے، ژٕ آسان مٔنٛزۍ یِوان۔ اَسہِ نہ کَرن نیٚبر تہِ پاس کِہیٖنۍ۔ دَپے تۄہہِ ٲسِو ڈٔلمٕتۍ پانہٕ۔ ڈٔلمٕتۍ ٲسِو نا تۄہہِ۔ وۄنۍ کَرِ عبدالحمیٖدا اَتہِ ما نیرِ نہٕ وۄنۍ؟ صحیح، صحیح۔ یہِ چھِ اَسہِ مٲلِس ماجہِ غلطی۔ غلطی، آ۔ یِمو شُرٮ۪ن چھِ وقتَس پٮ۪ٹھ خانٛدر۔ اگر مےٚ تَمہِ دۄہ فون آسہِ ہا نا، یہِ ہسا اوس میٲنۍ غلطی۔ ہے، کُس جُرم؟ بیٚیہِ ٲسۍ نہٕ کُنہِ پٮ۪ٹھ حملہٕ کران۔ آمٕتۍ چھِنہٕ پونٛسہٕ ژھانٛڈنہِ۔ تَتھ وقتہٕ وَنان سُہ، تَمہِ وِزِ وَنان سُہ، تَتھ پٮ۪ٹھ تُہۍ دِنَس پٮ۪ٹھ، تُہۍ کٔرِو خۄدا صٲبَس کُن، تَمہِ وِزِ چھُو نہٕ کھوژان۔ پَتہٕ چھُ یِوان فون کٔرِتھ زنٛگہٕ لاگنہِ۔ بہٕ کیٛاہ کَرٕ؟ مےٚ ٲس محنت، مےٚ لٲج محنت، مےٚ مِلے پونٛسہٕ تٔتھۍ۔ اَکھ کھولُن پَنُن خانہٕ، بیٚیہِ کھولُن کورِ ہُنٛد خانہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، اُمید چھِ تۄہہِ آسنو سٲنۍ ویٖڈیو واریاہ زیادٕ پسنٛد آمٕتۍ۔ پسنٛد یِنَس سۭتۍ سۭتۍ سٲنۍ ویٖڈیو کٔرۍزیو لایک، شیئر، کمنٹ۔ ییٚمہِ ویٖڈیوُک مقصد اوس صرف یُتُے کہِ أسۍ چھِ وقتی طور چھِنہٕ أسۍ یُتھُے وقت واتان چھُ، أسۍ چھِنہٕ کورِ پننہِ کران خانٛدر کِہیٖنۍ، أسۍ چھِنہٕ نِکاح کران کِہیٖنۍ۔ پتہٕ یُتھُے زمانہٕ چھُ واتان، سۄ چھِ گژھان اوَر ایج۔ اس لیے وقتس پٮ۪ٹھ اگرے محنتی لڑکہٕ کانٛہہ بنہِ، سُلہِ گرِ گژھِ سٲنۍ کورِ خانٛدر کٔرِتھ، لیٹ میریج تہِ گژھِ نہٕ کِہیٖنۍ۔ باقٕے سانہِ ڈرامُک مقصد اوس یُتُے، باقٕے دِیِو اجازت، خدا حافظ۔